إله إلا الله وحده لا شريك له ونشهد أن سيدنا ومولانا محمدا عبده ورسوله أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الذين آمنوا هل أدلكم على تجارة تنجيكم من عذاب أليم تؤمنون بالله ورسوله وتجاهدون في سبيل الله بأموالكم وأنفسكم ذلكم خير لكم إن كنتم تعلمون وقال النبي صلى الله تعالى عليه وسلم من أحب لله وأبغض لله وعطى لله ومنع لله فقد استكمل الإيمان وقال النبي صلى الله تعالى عليه وسلم من تشبه بقوم فهو منهم أو كما قال عليه الصلاة والسلام آمنت بالله صدق الله مولانا العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين مجلس ہندی قبولیت کے خطر پر افسری حضرت درود شریف امنیت سان سون درود شریف شی فرشتن ہن ذریعہ واتنان یوان در دربار رسول اللہ صلی اللہ علیہ وسلم اللہم صل علی محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد جزا الله عنا محمدا صلى الله عليه وسلم بما هو أهله يا رب صد وسدم دائما أبدا على حبيبك خير الخلق كلهم اللہ جل شان شو انسان سندس اکس اکس لمحس اکس اکس شہس اکس اکس قدمس پہ کروڑ ہا کروڑ نعمت نازل فرمائمس یہ سون اکھ قدم یہ اکھ شہنون ات پہ پور کائنات اللہ جل شان قائم لوگمت اللہ اکبر لہذا اللہ جل شان اس اچھی نعمت دس جسم کے صورتس مز مال کے صورتس مز صلاحیتن ہند صورتس مز یہ سارے نعمت امانت کے مسن زاد پاک حضرت اللہ جل شان اللہ اکبر اچھن یمن ہند مالک کی تو یم سات یم دنیا کا نیران دپا ایم دت امانت منن چھ گو یم سوری چیز اللہ جل شانن یم اس عطا کر اس چھن یمن ہند مالک کی بلکہ اس چھ امانت اور بیچ آزمائش تھی تلا یم نعمت دیت یم صلحت دیت کوتا روزی کر یہ کہ ذات پاک حضرت اللہ جل شان تو
کنہ نعمت حاصل کرنے پتہ اس نعمت ہند مالک تش مشرائے اللہ جسم چھ اللہ جل شان سند امانت اس نش دنیا اس مچ اک ٹرنڈ چلان یل کنس باسان مے چھ مرن سو چھ وصیت کران میانہ اچھ اچھا گھن آئی بینکس مز ڈونیٹ کرن مین تان وسخان گھن ان وچ مسلمان تہ لگمتی کر اے توجہ کرسو حالانکہ شرن چھ یہ جائز کی یہ چون چھ کی اور بار بار چھ اللہ جل شان قرآن پاک میں اکھن توجہ فرمان والا تن کو بی ایدیکم الی التہلکہ پن پان ایسو نو پنو اتو ہلاکت مز ترا کی توے چھ شرن تیوت کھن امس پہ فرض یت کھت یہ فرض نماز مس کھڑا ہک نماز پڑھ کھڑا رودی تھے کی یوت کھن چھ امس پہ فرض کیا جی اگر ام سندی نکھن سیت ام سندی جسمس تکلیف ہو آت پر تے آشس قیامت کے دو اللہ جل شان سندس بارگاہ میں پوچھ دی تو کیا چھ شریعتن اسلامس مز کیا چھ خودکشی حرام خودکشی کرن وول چھ دعویٰ کران یا جسم چھس بہ مالک یا چھس بہ مالک تو کر بہ ام خاتم تہ پانے تو چھ شرم یہ گناہ کبیرہ ہاں چونکہ مسلمان چھ جناز بروس لیکن ام اہل علم آسن دنیا مز اللہ جل شان کا مرتبہ آس عطا کورمت تم گھن ام جناز پڑھن تاکہ لوکن گھس تنبیہ بلکہ پڑھن جناز اللہ اکبر خودکشی کرن وول چھ دعویٰ کران کہ اتھ جسمس چھس بہ مالک توے چھ مے اختیار بعد ام خاتمہ تہ کرتھ اللہ اکبر اور جسم استعمال کرنس مز چھنس آزاد کہین اور وہ بوتل اس نا نئی شوش تراوان تم الجے اس جشنن مز یہ توجہ کرسو یت امت چھ آمت جشن دن کی یت چھ آمت مشن دن کیا جی رسول اللہ صلی اللہ علیہ وسلم چھ آخری نبی وہ قیامت استان کا نو نبی ہے نا یہ توجہ کرسو اور اس آخری نبی سنس وہ آخری امت وہ کا نو امت ہی نکی گویا یم انسانن تہ کلمہ پور اشہد ان لا الہ الا اللہ و اشہد ان محمد عبدہ و رسولہ سچ وہ اسلامک نمائندہ ریپرزنٹیٹو امس اسلامچ نمائندگی کرن یہ یاد جائے گا یہ گھر اسلام ہے گھن میں توجہ کر یہ اسلامک نمائندہ اگر نہ یہ دنیا کن تمام شعبن مز اسلام ہے گھس کی تمہیں مطلب گو امس تمستان نہیں اس ویڈیو سند انتظار اور یہ اس امت بڑ جرم اور اتھ پٹھ پوچھ لکھ آن دپا رشوت بغیر چھ کار چلان کی مگر چین زندگی گھن تم وچن اور ام پتہ گھس تم یقین بہن کہ ام بغیر تک زندگی گزرت اطمینان تہ گھس سکون تہ گھس چین تہ گھس تو چھ حرام غذا امس جسمس مز بھر کی یہ چھنا چھ نا جسمس مالک کی ہے توجہ یہ امانت چھ نش یہ اگر چھ حرام غذا اتھ جسمس مز داخل کورت یوتہ جسم حرام غذا ست پلی یہ صاف کرنے خاطر چھ پگہ جہنمس مز گھن مسلمان چھ آزادی دیتھا تو اللہ اکبر اور مسلمان کتھ مز الجو اوتر اس وارکار چلے کلانا اوتر اکوئی اور اتھ چلے کلان آو کشیر مز ترو باک شوش وہ سا گو جشن چلے کلان وہ گو یہ امت آور رکھ یمن مز حالانکہ نشم تم شریعت دلیل کیوں ہو فرمو رسول اللہ صلی اللہ علیہ وسلم و ارشاد جہنم چھنا مخلوق صحیح ارشاد کیا چھو جہنم کیا چھو یعنی خالق گو پیدا کرن وول اس چیز تو دنیا مز پیدا کرنس کیا چھو کریشن مخلوق کریٹر چھ سپان اور یم چیز کریٹر پیدا کر تم کیا چھو کریشن مخلوق جنت تو چھ مخلوق آسمان تو مخلوق عرش تو مخلوق کرسی تو مخلوق انسان تو جنات درند پرند سری مخلوقات جانم تو کیا چھو یہ توجہ کرجو فرم رسول اللہ صلی اللہ علیہ وسلم و ارشاد اللہ اکبر یعنی قیامت کے دو جہنم انی
اَتھ آسَن 7,000 لاکمہٕ گٔنڈِتھ، ہر لاکمہٕ آسہِ 7,000 فرشتہٕ تھپھ کٔرِتھ، اللہ پَتہٕ آسنَس لَمان پَکنٲوِم سُے۔ اور نبی کریم صلی اللہ علیہ وسلم فرمو، وُنہِ آسہِ میدانہِ محشرَس نِش 5 ہَتھ ؤری مسافتَس پٮ۪ٹھ، کوتاہ دوٗر آسہِ 5 ہَتھ ؤری مسافت، چھا سَمجھ یِوان 5 ہَتَن ؤرۍیَن کوتاہ پَکہِ اِنسان، یوٗت دوٗر، تَتہِ ترٛایہِ جہنم شاہ۔ فرمو رسول اللہ صلی اللہ علیہ وسلم ارشاد، اَمیُک جہنم کہِ شاہو کا چھِ یہِ اَثر، یِم تہِ میدانہِ محشرَس منٛز اولیاء اَدٕ کیٛاہ کھڑا آسَن، وہ گُڈنو کے بل گُر جایں گے۔ کھیل تماشا چھُنہٕ کیٚنٛہہ، جشن چھُنہٕ کیٚنٛہہ۔ یُس یہِ موسمن منٛز تغیر تبدیٖلی گژھان، زٔمیٖن سُے، اوترٕ اوس گرم تہٕ آز سرد، وجہ چھُنا کُستان چھُ یتھ کایناتس کنٹرول کران، کسستان سٕنٛز قُدرت چھِ کار فرما۔ زٔمیٖنس منٛز یِم تغیر تبدیٖلی یِوان، اتھ پٮ۪ٹھ گژھِ انسان غور و فِکر کرُن۔ کٔتھ فرما اللہ تعالیٰ، افلا یندرون الی طعامہ، یُس تُہۍ بتہٕ میوٚنٛڈ چھُو نہ تُلان، اَتھ تہِ چھُ غورا کران یہِ کَتہِ آو۔ اگر تُہۍ اَتھ أکِس میوٚنٛڈس پٮ۪ٹھ غور کٔرِو، تۄہہِ تَرِ فِکرِ یہِ اکھ میوٚنٛڈ تۄہہِ تانۍ واتناونَس پٮ۪ٹھ چھُ اللہ تعالیٰ تمام کایناتھ کارس لگٲومٕژ۔ افلا یندرون الی طعامہ، بیول کتیُک، زٔمیٖندار کتیُک، زٔمیٖن کتیُک، کھاد کتِچ، آب کتیُک، آب یہِ حظ یہِ سُہ دامہِ شیٖن کتِچ چھُ، دانہِ کتیُک چھُ، ڈرایور کتیُک، گٲڑۍ کتِچ، گاٹھ کتیُک، گاٹھ مُنش کتیُک، أسۍ چھِ یورٕ گژھان تہٕ اَنان۔ اَتھ شیخ سادی فرمان، ابرو بادو مہو خورشیٖدو سبدار کارند، یَتھ تَلہٕ یَتھ میٚنٛدِس پٮ۪ٹھ کٔر غور، آفتاب تہِ، مہتاب تہِ، ہوا تہِ، ہاں اوٚبُر تہِ، تمام کایناتھ چھِ اللہ تعالیٰ ہن کَتھ لٲجمٕژ کارَس، یہِ اکھ میوٚنٛڈ گژھِ یوٚتانۍ واتُن۔ خبر صحیح چھا؟ یہِ اکھ میوٚنٛڈ سٲری کایناتھ چھِنہٕ اَتھ کارَس نِش، تا تُہ نانے بکف آری و بغفلت نخوری، تاکہِ ژےٚ گژھِ یہِ اکھ میوٚنٛڈ حٲصِل۔ ییٚلہِ وۄنۍ یوٗتاہ اللہ تعالیٰ ہن کایناتَس نہ کایناتھ اَتھ کارَس لَگٲو، وۄنۍ نہٕ کھیٚے غفلت سان کینٛہہ، یِتھُے ژےٚ نِش واتہِ اَتھ پٮ۪ٹھ ٲسۍ کَران بِسمہِ اللہ۔ ییٚمۍ قۄدرَتَن یوٗت پوٗرٕ کایناتھ کارَس لَگو، ژےٚ نِش واتناوُن آسٲنی سان، ژےٚ نِش واتناوُن۔ تَلہٕ حظ مےٚ ؤنِو، حق چھا أسۍ گژھو بِسمہِ اللہ کَرٕنۍ؟ نہ، ایٖماندٲری سان یہِ بِسمہِ اللہ کَرنُک مطلب کیٛاہ گوٚو؟ اے اللہ، یہِ اوس نہٕ میون طاقت کینٛہہ، یہِ ٲس نہٕ میٲنۍ چالٲکی کینٛہہ، یہِ ٲس نہٕ میٲنۍ چالٲکی، یہِ چھُ چون تہِ فضل تہِ کَرم۔ اور یہِ بِسمہِ اللہ سۭتۍ چھِ اللہ جل شانہٕ سٕنٛدِ فضلہٕ کَرمُک اقرار کَران، اِظہار کَران۔ اللہ اکبر۔ جہنمن کوٚر عرض، مےٚ دِتۍ، مےٚ حظ چھُ تان وُچھان أنٛدرۍ کِنۍ نہ آگ نار کھٮ۪وان، مےٚ دیٖتو شاہ نِنُک اِجازت۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، أمِس جہنمس آیہِ ؤریَس دۄن شاہن ہُنٛد اِجازت، اکھ چھُ ترٛاوان، بیٛاکھ چھُ نِوان۔ فرمو رسول اللہ صلی اللہ علیہ وسلم ارشاد، ییٚلہِ جہنم شاہ ترٛاوان چھُ زٔمیٖنَس پٮ۪ٹھ، چھُ ٹیمپریچر بَڑان، گرمی گژھان، دَپان لوٗکھ بٔڑۍ ہا گرمہٕ سۭتۍ، کیٛاہ گژھان؟ وٕچھو اَصٕل کٲم کَتہِ چھِ گژھان۔ اور رسول اللہ صلی اللہ علیہ وسلم فرمو ارشاد، ییٚلہِ جہنم شاہ نِوان چھُ زٔمیٖنَس پٮ۪ٹھ، چھُ ماینَس ٹیمپریچر گژھان، دَپان چلے کلا نہ ہاو، سردی سۭتۍ بٔڑۍ ہا، سردی سۭتۍ، گرمی سۭتۍ تہِ بٔڑۍ ہا، سردی سۭتۍ تہِ، وٕچھو اَصٕل لاکم کَتہِ چھُ۔ اور أسۍ چھِ أتھۍ کیٛاہ کَران؟ جشن مَناوان، ہے یہِ چھی ژےٚ کیٛاہ تھانۍ سبق دِوان، ہے نہ یہِ سبق مُشراوُک، یہِ حظ چھُ اَصٕل اَصٕل کَتیُک، اِنہٕ پنٛنہِ بدعمالیو سۭتۍ تہٕ پنٛنہِ غفلت سۭتۍ تور پیٚیہِ پَگاہ گژھُن۔ لِہاظ زٔمیٖنَس منٛز یِم موسمی تغیر تبدیٖلی یِوان چھُ، اَتھ منٛز چھی ژےٚ کیٛاہ تھانۍ سبق، سُہ سبق کَر حٲصِل۔ یِم کُلۍ راتھ سرزٕ بہٕ شاداب ٲسۍ، زِندٕ ٲسۍ نہٕ، آز تہٕ مردٕ، آز تِمہٕ، گویا چٲنِس آنٛگنَس منٛز لَگنہٕ سۭتۍ چھُنہٕ قُدرت کینٛہہ، اَتھ حظ چھُ کَنٹرول بدل کُس تانۍ کَران۔ راتھٕے سرسبٕز چھُ، آز کیٛازِ گوٚو مَرد؟ گویا قۄدرت چھِ کستان سٕنٛز کار فرما، کُستان چھا نِظامَس پٔتۍ کِنۍ چلاوَن وول، کُستان چھا نِظامَس پٔتۍ کِنۍ چلاوَن وول، تَسٕنٛز قۄدرت کَر تسلیٖم۔ اور یِم دُنیاہَس منٛز یِم اِنقلابات یِوان چھُ، اَمہِ سۭتۍ کٔر سبق حٲصِل۔ اللہ اکبر۔ جشنہِ چلے کلام مۄکلیو اور وٕنہِ گٔے کٔژ تانۍ دۄہے، جشنہِ نوٚو ؤری آو، پٔرِو جشنہِ، ہاے ہاے ہاے، لوٗکھ چھِ ییٚکیٛاہ أزکہِ ترٛپان آسان، گٮ۪وان آسان۔ رسول اللہ صلی اللہ علیہ وسلم فرمو ارشاد، یُس یہِ زندگی ہُنٛد اکھ اکھ لمحہ نیران توجہ کٔرۍزیو، فرمووُکھ، یِم وٕنکیٚنَس رویِل زٔمیٖنَس پٮ۪ٹھ چھِو، ہَتہِ ؤہرۍ آسہِ نہٕ یِمو رویِل زٔمیٖنَس پٮ۪ٹھ کٕہٕنۍ، سٲری کَتہِ آسان؟ آز چھِ 8.5 أرب لوٗکھ کَتہِ دُنیاہَس منٛز، گویا ہَتہِ ؤہرۍ آسہِ نہٕ یِمو 8.5 أربو منٛز کٕہٕنۍ زِنۍ، سٲری کَتہِ آسان؟
ऐसे गरौँ आवधि यो चाहिँ थाहा भयो हात सबैले साढे अठार पन्चानब्बे दिन कता मारन स्वाद सोहोरेर तात मस थियो स्वादै कति छुपारी दुपा अगर युति थाहा हो नाति त्रिह भएर मारन चज्जे भएर पन्चा भएर हु भएर त्यो गर्छन् नै साढे अठार पन्चानब्बे दिन कता मारन मगर अठार था साढे सात सोह्र पन्चानब्बे दिन कता मारन हिसाब कमजोर गुजार पन्चानब्बे दिन मारन अल्लाह अकबर हतस वरिस गए ना साढ़े अठार पन्चानब्बे दिन गए सात सोह अरब पन्चानब्बे दिन कत्या गए हजार साढ़े बहन वरिन कोटा को आख अरब लोग वो कट वरियस को मारन बह करोड़ लोग यानी पचमिस वरियस मज कत्या मूज सही वनु न मोलूम खबर यन वलिस वरियस मज मा मोन नंबर ते यह जशन मनान कन अल फिक्र मे बदलुक मुकाम वो कत मजा आवरिक लू यानी आवर वन अम वजह साकि पे जिंदगी हूं मकसद याद रोज कम गाब नफरत मज रोज और अजीब मामल अजक रात मस वन जशन दुत दुनिया मह सारे खुद ज्यादा शराब नोशी अजक रात मज ग दुनिया मह सारे खुद ज्यादा बदकारी अजक रात मज ग दुनिया मह सारे खुद ज्यादा हादसे तो कर ग और वो लोग मुसलमान थे ना क्या कर ली एंजॉय बस एंजॉय करने खातर है तवज्जो करो समा कर अंग्रेजन से मान मान के इमन गैरन हन खातर छ दुनिया जन्नत रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम फरमाओ अ दुनिया सुजनुल मोमिन मोमिन से खातर छ दुनिया कद खान व जन्नतुल काफिर काफिर से खातर क्या छु यल कइस फाश ना खालन तेम छ फाश खाल ब्रोट ना आखरी खैश का छ ये सुबानी इमन गैरन हन खातर छ दुनिया आखरी खैश एम पछु फाश खस لیکن چانہ خاطر چنا اللہ دے خلق الموت والحیات لیبلوکم ایکم احسن عملا تے پرسنا پن زندگی دا مقصد کیا چکے مقصد خاطر سوچنا کہ ذات پاک حضرت اللہ جل شان تے پرسنا پن زندگی دا مقصد یمن جشن مز حاضر گشن مطلب او چھک پن جس کو پانو مول دعوا کرا اللہ تعالی سنگ ملکیت تو چھک انکار کرا عملی طور اور شبر بار جرو اللہ اور رسول اللہ صلی اللہ علیہ وسلم فرمو من تشبہ بقوم فہو منہم یس یمن لوکن سے تشبیح اختیار کری سو گوتی منی ماس اللہ لہذا اس پر جی تشبیح تو مشابت کرن اختیار جناب رسول اللہ صلی اللہ علیہ وسلم اللہ تعالیٰ سندن نیک بندن ہنس صالحین ہنس مشابت پر جیس اختیار کرن اللہ بوش پتنس وریس منز ہائی ہائی کہتا گناہ گئی تات کر بطوب آئندہ ورے اس مانہ زندگی مز اللہ یہ گزارا بہ تھ پٹ اس پر رضی گسا شروعاتی اللہ تعالیٰ سے نافرمانی سے انا للہ و انا الیہ اللہ اکبر تلہ ایمانداری سان من رسول اللہ صلی اللہ علیہ وسلم فرمائے ارشاد میانہ امت چھ اوسط عمران سے آسن 60 پر 70 ہری درمیان کوتا رسول اللہ صلی اللہ علیہ وسلم فرمو میانہ امت چھ اوسط عمران آسن 60 پر 70 ہری درمیان تلہ اس یتہ لوک چھ وہ کیا رو دی چھ نہ ایمانداری سان ہو نہ ایمانداری سان اس کرو گور پنی چاہے وہ کیا رو دیتی تلس بہ ایمانداری سی کر پنس نام عمالس پہ غور بچپن پہ ونک تان چھا سو عملہ اس اللہ تعالیٰ سندس بارگاہس مز پیش کرو نہ ایمانداری سان ہو وچ بہ بچے اس نش اخمل بہ ون مش پتہ اس ہچ نک تان نماز زہیں صحیح چھا لکچار سی پہ پران تیوک تھا آتھا کر ترہ وری ثتی وری گئی میں نماز ہن کن پران تلس ون مانا چھ پتہ بہ کیا پران نہ ایمانداری سان ون یہ مان نماز ہند حال باتھ روم بنانے خاطر آرکیٹیکٹ انان گویا باتھ روم اہمیت یت نماز تو پریچے مے چھا نماز درست ہے باخوتا بوجھو پوز اس تماش جمع کران ام سات بچنا کا آسان بچے تمس نا تماش دیوان سمائے تک پر پان تمن تماشن پڑا گر لیکن تماش تھی زچور پانچ دو گسان پت کیا تمن تماشن ہما کیا ہاں تم گئے لٹکن ہن تماش پچ بڑن ہن تماش
مکانہٕ گاڑِ ہُم چیٖز، ہے یہِ ما چھُ تَماش با خۄدا، یہِ نہ یِمن تَماشن منٛز پھٔسِتھ أسۍ پَنٕنہِ زندگی ہُنٛد مقصد نہ مٔشراوو، یِم چھِ زندگی ہِنٛز ضروٗرت، یہِ چھُنہٕ زندگی ہُنٛد مقصد. چانہِ زندگی ہُنٛد مقصد، میانہِ زندگی ہُنٛد مقصد، مےٚ چھُ پرزناوُن کُس ذاتِ پاکہِ حضرت اللہ جل نشان. تیٚلہِ حظ ایٖماندٲری سان ؤنۍزیو چھا کانٛہہ عملہ اَسہِ؟ ہاں بَس اَکھ عمل روز وۄنۍ اَسہِ نِش، مےٚ چھُ باسان بَسا بد وَد چھِ کَرٕنۍ، بَس خۄدایَس ما یہِ رَحم. خۄدایَس ما یی نہ ایٖمان چھا کانٛہہ عملہ تَس؟ نٮ۪ماز چھَنہٕ تِژھ کِہیٖنۍ، تِلاوت چھَنہٕ تِژھ کِہیٖنۍ، روزٕ چھَنہٕ تِژھ کِہیٖنۍ، زکات چھَنہٕ تِژھ کِہیٖنۍ، مُجاہدات چھِنہٕ کِہیٖنۍ، کانٛہہ دیٖنی خدمتہ کَرنہٕ کِہیٖنۍ. اللہ اکبر. ییٚتہِ چھُ بُزرگ گُزریومُت، أمِس اوس ناو بایزیٖد بُستامی، ناو چھُ بوٗزمُت رحمت اللہ تعالیٰ، اَدٕ حظ تھدِ قٕسمُک عٲلِم دِتہٕ اہلہِ دِل تہِ. یُتھُے أمِس ٲخری وقت ووت نہٕ، فِرِشتو اوٚن اَتھ جنتُک نقشہٕ، با أکِس ژےٚ چھُے یور گژھُن، ژےٚ چھےٚ محنت کٔرمٕژ. أمۍ پھِرو پَنُن سارے مُبارک یَتھ کُن، اَپٲری اوٚن اَس، أمۍ پھِرو یَتھ کُن اَپٲری اوٚن اَس، دوٚپہَس ہَتہٕ حظ ٲسۍ لوٗکھ دَپان أسۍ وٕچھو جنتُک سایہِ تہٕ ژےٚ ہووُے تہٕ چھُکھ، دوٚپنَکھ مےٚ چھَنہٕ اَمہِ خٲطرٕ پان مورمُت، مےٚ ہٲیُن سُے ییٚمہِ سٕنٛدِ خٲطرٕ مےٚ پان چھُکھ ووٚنمُت، یہِ میلہِ ساروی پَگاہ کِنہٕ نہ؟ گۄناہگار تہِ اگر آسہِ، ایٖمان آسٮ۪س تہٕ جنتہٕ میلہِ نہ تٔمِس؟ مےٚ کَتہِ چھُ یہِ ہاوان، یِم گٔے تَماشہِ، ہے ییٚلہِ ہاونُے چھُ مےٚ ہٲیتو نہٕ سُے. تَلہٕ حظ مےٚ ؤنِو أمِس نفرَس نماز کِژھ شاندار آسان، مُجادات کِتھ آسنَس. اللہ یُتھُے یہِ گُزریو، پَنٕنۍ مُتعلِقَن وٕچھ خوابَس منٛز، ہو خۄدا صٲبَن کیو کوٚر ژےٚ سۭتۍ؟ دوٚپنَس ہے تَتے گوٚو جی مام، تَتہِ یُس تور اوس گژھان تَتہِ ٲسٕس اَکھ آواز یِوان، وَن سا مےٚ چھےٚ 60-70 ؤری زِندگیا کٔر مےٚ عطا، ییٖژ نعمتہٕ کٔر مےٚ عطا، پوٗرٕ کایناتھ لوگُم چٲنِس اَتھ پَکنَس وۄتھنَس بَڑنَس پٮ۪ٹھ، وَن سا مےٚ خٲطرٕ کیٛاہ کوٚرُتھ؟ دوٚپُن مےٚ ترٛٲو نٮ۪مازَن پٮ۪ٹھ نظر، مےٚ دوٚپ یِم چھِ تِم نٮ۪ماز زانٮ۪ن چھَنہٕ کَتھَے. دوٚپُن مگر ییٚلہِ سُہ اَکھ عمل ٲس مےٚ نِش، سُہ گٔے توحیٖدٕچ عملہ. سُہ کیٛاہ گٔے توحیٖد چھُو سَمجھان کیٛاہ گوٚو؟ کہِ کَرَن دَرَن واجیٚنۍ ذات چھِ صرف ذاتہِ پاکہِ حضرتِ اللہ، بَس اللہ تعالیٰ سٕنٛدِس ذاتَس پوٗرٕ یَستہٕ پَس. مگر کٲشِر چھِ چالاک، یِم چھِ دَپان اہن حظ کَرہَن حظ چھُ خۄدایہِ مگر، وۄنۍ کَر نیری مگر اَسہِ ییٚلہِ مَرو؟ ہے یا چھی ژےٚ گۄڈنیُک سبق لا اِلہ، گۄڈٕ گوٚو لا سٲرسٕے کَر اِنکار، تَمام طاقتَن کَر اِنکار، یا دُنیاہَس منٛز چھَنہٕ کٲنٛسہِ ہِنٛز فرما روٲیی، صرف ذاتِ پاکہِ حضرت اللہ جل نشانہُ. تَلہٕ حظ مےٚ ؤنِو یَتھ کایناتَس منٛز چھا کانٛہہ تیوٗت عظمت وول تہٕ مُبارک یُس عظمَس واتٕنۍ ذات حظ محمد رسول اللہ صلی اللہ علیہ وسلم؟ اے تَلہٕ حظ ایٖماندٲری سان ؤنِو، تِم تَمہِ ساتہٕ دَستہِ مُبارک ٲسۍ تُلان، کٕہٕنٛدِس بارگاہَس منٛز ٲسۍ تُلان نہ ذٔریعہٕ ؤنِو، اللہ تعالیٰ سٕنٛدِس بارگاہَس منٛز ٲسۍ یہِ تُلان. اللہ ییٚتہِ یُتھ عظمت وول نبی آسہِ پَنٕنۍ دَستہِ مُبارک اللہ تعالیٰ سٕنٛز، ژٕ کیٛازِ تُلکھ نہٕ تہٕ بہٕ کیٛازِ تُلہٕ نہٕ؟ دَپان یہِ اوس مےٚ توحیٖدُ، بہٕ ہسا آسہٕ توحیٖدٕچ دولت ہٮ۪تھ، نہ دوٚپ وَرایا ما، یِہوے گوٚو توحیٖد آسُن، سُہ دۄد واجنہِ راتھ کَر یاد. دَپان مےٚ ژھٕن دَنٛدَس تَلُن بوٗجھ ہاے ہاے یہِ سُہ کیٛاہ اوس؟ دوٚپُن اَکہِ دۄہ چھُو مےٚ ژیٖر دۄد، پَتہٕ کوٚرُن مےٚ یِڑ دود، پَتہٕ کوٚرُن مےٚ ہسا ووٚن دۄدٕ سۭتۍ کوٚرُن مےٚ یِڑ دود. خۄدا صٲبُن دوٚپ توحیٖد گوٚوا یِہوے آسُن؟ ژےٚ لۄکچارَس اوسُے پوٚرمُت خیری ہی و شری ہی، تَلہٕ سٲری کٔرِو سُہ نمازِ مُترجم لۄکچارُک یاد، ہاں خیری ہی و شری ہی من اللہ، خٲر تہٕ شر چھُ از طرفہِ حضرت، دود کَس سٕنٛدِ طرفہٕ، شِفا کَس سٕنٛدِ طرفہٕ، راحت کَس سٕنٛدِ طرفہٕ، غم کَس سٕنٛدِ طرفہٕ، رِزقَس منٛز وُسعت کَس سٕنٛدِ طرفہٕ، تنگی کَس سٕنٛدِ طرفہٕ. دوٚپمَس یِہوے گوٚوا توحیٖد آسُن؟ دوٚپُن دۄدٕ سۭتۍ کوٚرُن مےٚ یُتھ دود، أسۍ کیٛاہ وَنان چھِ؟ أسۍ تہِ چھِنا یی وَنان؟ اَتھ تھٲیزیو بہٕ نۄقتہٕ اَکھ یاد، یعنی اعتقٲدی نۄقتہٕ، اعتقٲدی نۄقتہٕ. اگر کانٛہہ یہِ وَنہِ کہِ نار چھُ زالان، أچھو چھِ وٕچھان أسۍ نارٕے چھُ، اگر کٲنٛسہِ أنٛدرٕ یی یقیٖن چھُ کہِ نارٕے چھُ زالان أمِس، اس کی توحیٖد باطل ہو گٔے، أمِس روٗد نہٕ توحیٖد کیٚنٛہہ. اعتقاد کہِ آگ جلانے میں اللہ کی محتاج ہے، چھری کاٹنے میں اللہ کی محتاج ہے، پانی ڈُبانے میں اللہ کی، یہِ چھُ أسۍ کیٛاہ وَنان چھِ اَتھ؟ ہُمے سۭتۍ چھُ گژھان، ہُمے سۭتۍ چھُ گژھان، خۄدا صٲبُن ناوٕے چھُنہٕ کُنہِ.
دپان حظ اچانک موٗدس ونان چھا کٲشِر وَنان راتھ تانۍ اوس ٹھیٖک ہاں پتہٕ کیاہ وَنان ییٚتہِ چھا اچانک کانٛہہ مَران مےٚ ؤنۍ تو یہِ کیاہ مُسلمٲنی اچانک اچانک چھا ییٚتہِ کانٛہہ مَران لا یستخیرون ساعتا ولا یستقدمون یہِ چھُ قۄران ژےٚ وَنان گوٚو یا کَتھو سۭتۍ چھُ قۄرانَس تہِ اِنکار کَران ییٚتہِ چھُنہٕ اچانک مَران کانٛہہ نہ چھُ اچانک زٮ۪وان کانٛہہ یہِ چھُ سورُے کٔمۍ سٕنٛدۍ جسنہٕ سۭتۍ تیٚلہِ حظ ؤنۍ تو ایٖماندٲری سان سون توحیٖدا چھا کُنہِ لٲنہِ منٛز وۄنۍ کیاہ وَنہِ لِہذا چھِم گُزٲرِش مُتفِکر گژھو سٲری پَنٕنہِ زندگی ہُنٛد مقصد پَرزٕناوو کٲنٛسہِ اہل علمَس نِش گژھو تَلہٕ حظ مےٚ وٕچھ مےٚ ما چھُ أسۍ چھِنا گژھان آز ڈاکٹر مےٚ کَتھ حظ ٹٮ۪سٹ خطرٕ دَپان دَپان سٲری ٹٮ۪سٹ چھِ خراب بہٕ چھُس دَپان اگر أسۍ پَنٕنِس ایٖمانَس ٹٮ۪سٹ کَرناوو سٲری ٹٮ۪سٹ چھِ نیران پٮ۪ٹھ چھُ ایٖمان سُہ چیٖز اَتھ چھُنہٕ کانٛہہ سبق چھُٹی کیٚنٛہہ یعنی اگر نٮ۪مازِ منٛز کٔمی آسٮ۪س أمِس یی وَننہٕ فرض نٮ۪مازَن منٛز کٔمی وٕچھُس نفل نٮ۪ماز ما چھِ کانٛہہ گژھِ پوٗرٕ زکاتَس منٛز آسٮ۪س کٔمی وٕچھُس صدقہٕ ما چھِ کٔرِوُس پوٗرٕ لیکِن ایٖمانَس چھُنہٕ کٕہٕنۍ سبق چھُٹ تَتہِ کانٛہہ مُتبٲدِل نہٕ لا الہ اَتھ فرماوَس شیخ عبد القادر جیلانی سٲری پٔرِو رحمتہ اللہ ہتا ژےٚ کِتھ پٲٹھۍ چھُکھ زبٲنۍ پَران لا الہ الا اللہ وٕنہِ حظ چھِ دِلَس منٛز واریاہ بُت چھِ وٕنہِ چھِ دِلَس منٛز تِم بُت کَم گٔے اللہ تعالیٰ سٕنٛدِ علاوٕ یِمن سۭتۍ ژٕ دِلَس منٛز گژھنُک یقیٖن چھی یِم چھِ چٲنۍ بُتھ ییٖتِس کالَس نہٕ یِم کَڑہاکھ زبٲنۍ سۭتۍ پَرُن دِی نہٕ فٲیدٕ کانٛہہ زُبان سے کہہ بھی دِیا لا الہ الا اللہ تو کیا حاصل دل و نگاہ مسلمان نہیں تو کچھ بھی نہیں زبان سے کہہ بھی دیا لا الہ الا اللہ تو کیا حاصل دل و نگاہ مسلمان نہیں تو ہائے اللہ یہ گژھِ لا الہ الا اللہ ییٚتہِ کھسُن اللہ اکبر دَپان مےٚ دوٚپ أکسٕے عملہِ پٮ۪ٹھ اوسُم یقیٖن یہِ درٛایہِ خامٕے دَپان اللہ تعالیٰ چھُ قریٖب ہے اللہ تعالیٰ چھُ رحیٖم بھایی جی چٲنۍ اَکھ عمل چھِ اَسہِ نِش موٗجوٗد یہِ نہٕ کہِ ژےٚ چھِ زندگی منٛز ڈاکہ کوٚرمُت بہٕ اَکھ عمل اور ژےٚ ٲسی نہٕ وہمہٕ گُمانَس پٮ۪ٹھ تہِ کِہیٖنۍ اللہ تعالیٰ چھِ اَتھ پٮ۪ٹھ تہِ رحم کَران یاد کَر سُہ سردی ہٕنٛز راتھ چِلے کَلان ژےٚ ترٛووُ دارِ کہِ نظر اَتہِ اوس برارِ بَکوٗت اَکھ ٹھٹھرامُت سردی سۭتۍ نہٕ ژےٚ أمِس پٮ۪ٹھ رحم یہِ ژوٚن تھن اَندَر وٕشنیرَس تھوٚوتھَن ہے توجہ کٔرۍزیو اللہ تعالیٰ ہَن فرمو ییٚلہِ ژےٚ میٛٲنِس مخلوٗقَس پٮ۪ٹھ رحم کوٚرُتھ بہٕ گوٚو ساروی کھۄتہٕ زیادٕ رحم کَرَن وول گژھ آز کٔر مےٚ کیٛاہ برکت ژےٚ مغفرت ہے اللہ تعالیٰ کٔرۍتَن اَسہِ تہِ مغفرت اَسہِ نِش نہٕ چھُنہٕ تِتہِ اَسہِ چھُنہٕ تٔمِس اوس برارِ بَکتُے اَسہِ نِش چھُنہٕ تِتہِ کِہیٖنۍ وۄنۍ کیٛاہ بَنہِ بَس اَکھ عمل چھُو اَسہِ نِش تَنٲیی تہٕ خلوتَس منٛز بِہِتھ آسو اُشوانا ہے نہ یُس مےٚ ژےٚ زندگی دِژٕتھ اَمہِ خٲطرٕ کہِ بہٕ گژھٕ ہا ژٕ پَرزٕناوُن دُنیا پَرزٕنو مےٚ دُنہیٖکۍ چیٖز پَرزٕنٲے مےٚ مگر اے اللہ ییٚمہِ خٲطرٕ چھِ مےٚ زندگی دِژیتھ مےٚ توٚگ نہٕ تی پَرزٕناوُن کیٚنٛہہ اِمام احمد بِن حنبل سٲری پٔرِو رحمتہ اللہ ہے نام چھا یاد سورو اِمامو منٛز چھُ ژوٗرمہِ نمبرُک اِمام أمِس اوس اُستاد اِمام شافی سٲری پٔرِو رحمتہ اللہ اِمام شافیَس اوس اُستاد اِمام محمد رحمتہ اللہ علیہ اِمام محمدَس اوس اُستاد اِمام ابوٗ حنیٖفہ رحمتہ اللہ تعالیٰ اِمام احمد بِن حنبل رحمتہ اللہ تعالیٰ اللہ اکبر أمِس کٔر دعوت پَنٕنۍ اُستادَن گَرِ وَنُن بَچَن دوٚپنُکھ ہیوٗ آز یہِ بوٚڑ عٲلِم اِنتِظام کٔرۍزیو ٹھیٖک تِمو کوٚر اِنتِظام تہٕ یُتھُے راتَس تَتہِ بیٖٹھ صُبحَس درٛاے پنٛنٮ۪ن بَچَن ووٚنُکھ راتھ ٲسۍ یِم نہ اہلہِ دِل ٲسۍ أہلہِ تۄہہِ کیٛاہ باسیٚو دوٚپنَس اَسہِ حظ باسیٚو خٲر برکت مگر زٕ اِشکار روٗدی اَسہِ تٔمِس مُتعلِق کیٛاہ دوٚپنَس اَسہِ اوس بوٗزمُت یُس اہلہِ دِل چھُ آسان سُہ چھُ کھٮ۪وان کَمٕے پَہَن مگر راتھ ٲسۍ أسۍ یورٕ سوزان اورٕ آو نہٕ واپَس تہِ دوٚیِم أمِس اوس اَسہِ صُبحٲے فجر نٮ۪ماز خٲطرٕ آب تھوٚومُت وضوٗ مگر یُتھُے أسۍ کَمرَس منٛز ژاے تَتہِ اوس آب موٗجوٗدٕے یا چھَنہٕ نٮ۪مازٕے پٔرمٕژ تہٕ نہ چھَنہٕ بے وضوٗ پٔرمٕژ بہٕ چھُس تَتھ زَمانَس منٛز کورِ کَتھا سَنان اگر سٲنۍ کوٗر آسہِ گۄڈٕ وٕچھے دارِ کِنۍ آی ٹٮ۪ن چھےٚ سا سۭتۍ کِنہٕ آی ٹُوَنٹی چھےٚ سۭتۍ سانہِ عزتُک معیار کیٛاہ چھُ آز یِمَے تَماش پَلو کِتھ چھِس لٲگِتھ اِمام شافیَس ٲس نہٕ پَلو تِتھۍ آسان کہِ سادٕ پَلو پَتہٕ فرموکھ اَکہِ دۄہ ہے یِمن ژھیٚنمٕتٮ۪ن پَلوَن منٛز چھِ تِژھ زِندگی اگر پوٗرٕ کایناتَس منٛز ژھٲنٛڈِو میلیو نہٕ کیٚنٛہہ اللہ اکبر اگر پوٗرٕ کایناتَس منٛز یہِ نہ جان ژھٲنٛڈِو میلہِ نہٕ یہِ میلہِ نہٕ کیٚنٛہہ اللہ اکبر توجہ کٔرۍزیو بیٚیہِ سوٗزُکھ یِمن ناد
حضرت رات ہوں پہ تشریف خیر برکت آؤ, خیر خیر برکت آؤ, خیر برکت آؤ, مگر کورن رو دشکال, کورن رو دشکال دمس رات اٹھی میں بسم اللہ تہندس کھینس مز کور مے باسا حلحال مے باسا حلحال بر بہت یتان زیادہ کھت زیادہ حلحال گھے میس جسمس گھن کیا اللہ تعالیٰ سند حکم یا ایہا الرسل کلو من الطیبات وعملوا صالحا, اور یاد تھو جسم یہ رزق حلال جسمس مز گھی تیل اعمال صالح تہ نیران یل حرام غذا چھنا تت پتہ بد خیال یہ آج سون غذا کیا حرام تم سے نیک اعمال نیران اوتان حدیث پاکور رسول اللہ صلی اللہ علیہ وسلم فرمائے ارشاد من احب للہ و ابغض للہ و آتا للہ و منع للہ فقد استکمل الایمان. رسول اللہ صلی اللہ علیہ وسلم فرمائے ارشاد قیامت کے دو ہلن نہ ایک بنی آدمی سند قدم تیتس کال سیتس کال اس نے پانچن سوالوں جواب دی کسن دنیا کن امتحانوں نے آسان دستور کہ پیپر گھنے لیک گھن مگر خدا سے وچو کتا کریم قبر ہند تر سوال ونتی کریں لیک اور قیامت ایک پانچ سوال ان کریں گک سوال کیا آش مال کپر کمو کپر کرد خرچ ہائے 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 نچے اس کمانس مز آزاد نچے اس ہائے ہائے تلس بہ ونو تھی یہ اکھ سوال آز اگر مسلمانن یاد رود کہ گک سوال آش میں تت مال کپر کمو کپر کرد تلس یم تان دفتر مز مارکیٹن مز بازر مز مالی بے ضبطگی گچھا تلس ایماندری سان ون گچھا رشوت آسا کن رشوت دور تو اگر صرف ات حدیث پاکس اکس ٹکرس پہ عمل گھ مسلمان کرن پور کائنات مز مالی بے ضبطگی تم سارے گھن اکے ساتھ ختم اور یاد گھو تھا یہ گھن قانون بننے سی کی گھن قانون بننے سی گھن دنیا مز سور گھن سی سی ٹی وی کیمرہ سے دور کی دپا ہاں جو ہے زال تو گاڑے ہے یہ ایکشن ریئیکشن سات اک چیز ہے رکائی تم ساری چیز تب یم سات امریکہ مجھ گا پاور تمہن تور فکر سی سی ٹی وی گو بند تب کروڑ بنے تو ارب بنے ثور تمہیں سات گھن یم خلوت تو جلوت گناہ ہیکن دل رکی دل دلس مز آشی مے کھڑا گھن کتنے در دربار حضرت اللہ جل شان یقین آسس مال کپڑ کمو کپڑ کر رشوت دور دور آش نل کی بازار من دفتر من ظلم آش نل کی ایک دم سے گھن ہم ساری چیز دور یل اس کمانس مز اور خرچو ات کپو کمان وز تھا پن ٲخرت مد نظر اور خرچان وز تھا پن ٲخرت مد نظر اللہ اکبر اللہ اکبر لہذا چھ اللہ تعالیٰ مے یہ نعمت دسمس اللہ تعالیٰ چھ مے یہ خیر کورمت بہ کر پنہ جائے غور مے کیا بنو اللہ اکبر ات فرم رسول اللہ صلی اللہ علیہ وسلم اتقوا النار ولو بشق تمرۃ جانس میں بچو اگر چھ کھجور کے اکے ٹکر سات کرو اراد نئے سوریس مز وال ان شاء اللہ اس سوچو یہ چیز کہ کمانک ذرائع گھن میان خطر حلال آسن کمانک ذرائع گھن بہ ون تک پہ گو حضرت شاہ صاحب رحمت اللہ تعالیٰ علامہ انور شاہ کشمیری رحمت اللہ تعالیٰ تمہن آس تات زمانس مز پانچ روپیہ تنخواہ کز روپی پانچ روپیہ یلی تنخواہ رٹنک وقت اس نا ملان یہ توجہ کر دپان چونکہ صبح ٹھ پہ چورن تان ڈیوٹی مثلاً ات دوران آئی میں پھلے نفر سمکھن خاطر تم کر میرے دہن منٹن ملاقات کیا کر بیاکھ آو بیک سان تم کر وہن منٹن میرے ملاقات بیاکھ آو بیک سان تم کر اڑس منٹس میرے ملاقات رتس پنچا گھر سما مثلاً یم سات تنخواہ رٹنک معاملہ اس آسان اک دہ برو تر درخواست چونکہ یت رتس ہسا کی افراد میں سمکھن خاطر آمت ذاتی تمہن لگ پنچا گنٹ لہذا یمو پانچو روپیو مز گھ پنچہ گنٹن ہند تنخواہ وضائن کر
کیاہ گژھ حرام گژھ نہٕ میٲنِس جسمس منٛز گژھُن کینٛہہ. یِم جسم گژھن نہٕ جنتس تہٕ اتھ کٕم گژھن جنتس؟ یِم ہا تھپہٕ دِنۍ آز کیاہ چھُ دفترن منٛز؟ آز کیاہ تھوٚمُت چھُکھ دفترن منٛز حٲضری؟ مُسلمانس چھنہٕ أمِس چیٖزن ہٕنٛز ضروٗرت. یہِ چھُ أمۍ سُنٛد ایمانُک تقاض کہِ حرام گژھِ نہٕ میٲنِس جسمس منٛز دٲخل گژھُن کینٛہہ. اور آز وٕچھو سٲری دپان ڈیوٹی حظ چھِ بَڑٕ سخ. وقتس پٮ۪ٹھ پیوٚو واتہٕ نہیں. اللہ اکبر. یوٗت احتیاط کہِ حرام گژھِ نہٕ میٲنِس جسمس منٛز دٲخل گژھُن. مُشتبہ غذا حرام ترٲوِو تَتہِ اوس نہٕ مُشتبہ غذا تہِ گژھِ نہٕ گژھُن. اللہ اکبر. اور خرٕچ کرنس منٛز تہِ احتیاط. خرٕچ کرنس منٛز تہِ ژٕ چھُکھ نہٕ خرٕچ کرنس منٛز آزاد کینٛہہ. اتھ تہِ چھی پگاہ قیامت کہِ دۄہ جواب دیُن دربارِ حضرتی یہِ مال چھُنا یا گژھِ تتھ جایہِ خرٕچ یا یتھ جایہِ اللہ تعالیٰ رٲز گژھِ نتہٕ گژھِ تتھ جایہِ خرٕچ یتھ جایہِ اللہ تعالیٰ خرٕچ. چھا ضروٗر گژھُن؟ خرٕچ چھا ضروٗر گژھُن؟ ژےٚ چھی فٲصلہٕ کرُن. یہِ مال دیُت اللہ جل شانن چھُ اللہ تعالیٰ سُنٛد نِش امانت. اتھ منٛز گژھِ نہٕ خیانت گژھٕنۍ کینٛہہ. أچھ دِژے خۄدایَن، یہِ چھِ اللہ تعالیٰ سٕنٛز امانت. اَتھ گژھِ نہٕ خیانت گژھٕنۍ کینٛہہ. آنکھیں اللہ کی آنکھیں دیکھنا اللہ کے غیر کا، ہائے ہائے زبان اللہ کی، کرانے اللہ کے غیر کا، کان اللہ کے، سننا اللہ کے غیر کا، دماغ دیُت خۄدایَن. ذرا حظ ایمانداری، زانٛہہ سونٛچا اللہ تعالیٰ سٕنٛدِ متعلق اَسہِ نہ؟ ایمانداری سان ؤنۍزیو. دماغ دیُت خۄدایَن، سونٛچنا اللہ کے غیر کا، دِل اللہ کا، دھڑکنا اللہ کے غیر کا. زانٛہہ گوٚو یا دِل اللہ تعالیٰ سٕنٛدِ خٲطرٕ پریشان؟ ہاے ہاے ہاے. نہ دِژانے دِل اللہ تعالیٰ اَمہِ خٲطرٕ. اللہ تعالیٰ فرمون مےٚ تہِ کَریٛاو پَنُن پان پہاڑن آسمانن پٮ۪ٹھ پیش، تِمو دوٚپ بَتہٕ حظ أسۍ لَگو بَلایہِ، لیکِن فرموکھ یہِ مُسلمان سُنٛد دِل کیٛاہ چھُ؟ بہٕ چھُس ٹوٗٹے ہوئے دِلو مےٚ اپنا گھر بناتا ہوں. کیٛاہ ٹوٗٹے ہوئے دِلو مےٚ؟ مومن سٕنٛدِس دِلس چھِ اللہ تعالیٰ نیٖژ وُسَت دِژمٕژ. یہِ کِتھ پٲٹھۍ پھٕٹہِ؟ سٲری چھِ آز حرام کھٮ۪وان، سٲری چھِ کھٮ۪وان. بہٕ کھٮ۪مہٕ نہٕ کہِ دِل پھٕٹس أکہِ اورٕے خۄدا صٲب، میٛانہِ موٗجوٗب پھٕٹُس دِل. تۄہہِ چھو پَتہ اَسہِ کَمہِ خٲطرٕ چھِ دِل پھٕٹان آزٕ؟ ہُم کھول ترٛیِم پور، مےٚ روٗد کھالنَے دِل پھٕٹان. تٔمۍ بوٚل بہٕ بَنہٕ پَشَس تَل بَنووُن حال، مےٚ روٗد بہٕ گوس بے حال، بہٕ گوس اَمہِ سۭتۍ دِل پھٕٹان. ہاے ہاے. ہُم مےٚ آی ٹُوَنٹی تہِ مےٚ روٗد، بہٕ چھُس چَنَس پٮ۪ٹھ وٕنۍکٮ۪ن، یہِ گوٚو بہٕ بَڑٕ غلط. ہاے ہاے ہاے. اَتھ چھُ اللہ تعالیٰ فرمان یا ایھا الذین آمنوا. کیٛاہ فرمان اللہ تعالیٰ؟ سٲری ؤنِو حظ. یا ایھا الذین هل ادلکم علی تجارت تنجیکم من عذاب الیم. سودا کٔرۍ أسۍ واریاہ کٔرۍ نہ ہیٚکُم ؤنِتھ کۭتیاہ سودا دٔپِو. زندگی وٲژ اَسہِ سودٕے کران. اللہ تعالیٰ فرمان مےٚ سۭتۍ تہِ ٲسۍتو سودا کران. ہاے ہاے ہاے. کیٛاہ مےٚ سۭتۍ تہِ ٲسۍتو کرو؟ عمر فاروقو فرمو حضرت ابو بکر صدیقس، مےٚ سۭتۍ کرکھ نہ سودا؟ کیٛاہ حظ ژٕ دِ مےٚ پنٕنہِ زندگی ہٕنٛز ضروٗرت، بہٕ دِمے پنٕنہِ زندگی ہٕنٛز سارے عملہٕ. ہاے وٕچھو کٕم سودا آسہِ گژھان. اکھ شخص آو نٮ۪ماز پرنہٕ خٲطرٕ، یہِ حظ یی یورٕ درٛاو نفر نٮ۪ماز پٔرِتھ، باجماعت نٮ۪ماز نہ، یُس یہِ نیٚبرٕ آو نہ اورٕ، دوٚپنس نٮ۪ماز پٔر خانٛدرٕ؟ دوٚپنس نٮ۪ماز پٔرٕکھ. أمِس تُل نیٖرِتھ ہاے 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 ہاے. أمِس کوٗتاہ دِل؟ یُس یورُک نفر اوس نہ، یہِ اوس بَڑٕ بَڑٕ نہ زیٖرَک دانا. دوٚپنَس سودا کَرکھا مےٚ سۭتۍ؟ کیٛاہ تیٚلہِ ؤنِو تُہۍ تھٲیِو مےٚ کُن نظر، دَہ پنٛداہ مِنَٹ پَتہٕ آسہٕ نہٕ بہٕ ییٚتنَس کیٚنٛہہ، پَتہٕ پھیرِو. کیٛاہ فرموس؟ ہے کَرَکھ نا مےٚ سۭتۍ سودا، کَرَکھ نا مےٚ سۭتۍ. دوٚپنَس کیٛاہ سودا؟ دوٚپنَس مےٚ یُس أنٛدرٕ باجماعت نٮ۪ماز پٔر یہِ ژٕ، یُس یہِ دِلہِ منٛز ژےٚ اَہ درٛٲے بھُٹہٕ یہِ دِ مےٚ. أسۍ کَم سودا کَران؟ آز اوس سَنڈے مارکیٹ، أسۍ گژھو توٗرۍ رٮ۪تھا کیٛاہ؟ خۄدایَس سۭتۍ کٔرِو سودا، رسوٗل خۄدایَس سۭتۍ کٔرِو سودا. سَنڈَن باپَن خۄدا سۭتۍ پٮ۪ٹھ رٮ۪تھ مےٚ سۭتۍ ٲسۍ تو سُہ دُنیا ووتو کَران اِنسانَن سُہ، مےٚ سۭتۍ کیٛاہ چھُکھ نہٕ کَران؟ یا ایھا الذین آمنوا هل ادلکم علی تجارت، ہے وَلا بہٕ وَنے تیُتھ کاربار تہٕ سودا، تنجیکم من عذاب الیم، یُس ژےٚ دَردناک عذاب نِش بَچٲے. یُس ژےٚ أمۍ دوٚپنَس اَدٕ حظ ٹھیٖک حظ چھُ، اَدٕ حظ. دوٚپنَس باجماعت نٮ۪ماز گٔیی ژےٚ یہِ عہدِ پَنُن، سودا گوٚو نہ اینترٕ نِندٕر،
غٲب منٛز آیَس حالو غٲب منٛز آیَس حالو دوٚپنَس راتھ یُس ہیرَن پٮ۪ٹھ تٔمۍ اَکھ کوٚر نہ سُہ کوٚر مےٚ خۄدایَن یوٗتاہ قبوٗل تٔمۍ سٕنٛدۍ تٔمۍ اَکھ کہِ برکت یِمو أنٛدرٕ باجابات نٮ۪ماز پٔر تٔمۍ کہِ برکت کٔر مےٚ سُہ باجابات نٮ۪ماز قبوٗل یِم گٔے سودا یِم گٔے أسۍ کٕمَن سودان منٛز پھٔسِم ہاے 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 اللہ تعالیٰ فرم مےٚ سۭتۍ تہِ ٲسۍتو سودا کَران کَرٕ بہٕ ہے کَرٕ بہٕ سودا چلو نَیہِ ؤریہِ سودا نہ شروٗعات کَرو أسۍ اللہ تعالیٰ سٕنٛدِس نہ سۭتۍ سوداہَس سۭتۍ اللہ تعالیٰ فرم مےٚ سۭتۍ کٔرِو سودا یہِ سودا کیٛاہ چھُو تؤمنون باللہ ورسولہ ہے خۄدا صٲبَس پٮ۪ٹھ مےٚ پٮ۪ٹھ أنِو ایٖمان اللہ تعالیٰ ہَس پٮ۪ٹھ أنِو بیٚیہِ تٔمۍ سٕنٛدِس رسوٗلَس پٮ۪ٹھ ایٖمان یہِ کَمَن چھُ یِوان وَننہٕ غٲر مُسلِمَن نہِ تِمَن یِوان وَننہٕ سودا کٔرِو کیٛاہ مےٚ پٮ۪ٹھ أنِو ایٖمان تیٚلہِ چھُنہٕ اَسہِ ایٖمان اوٚنمُت کیٚنٛہہ وۄنۍ کیٛاہ بَنہِ تیٚلہِ تیٚلہِ چھُنہ ایٖمان اوٚنمُت بہٕ وَنہٕ یہِ اَمیُک مطلب کیٛاہ چھُ اللہ تعالیٰ فرمان ایٖمان والٮ۪ن اللہ تعالیٰ ہَس پٮ۪ٹھ أنِو ایٖمان بیٚکِس جایہِ یا أر لدیٖن آمَن آمنوا باللہ ورسوٗلہ بیٚکِس جایہِ فرمووُکھ یا أیُہ لدیٖن آمَن ادخلوا فی السلم کافہ اے بھایی مانو اِسلامَس منٛز گٔژھِو پوٗرٕ پوٗرٕ دٲخل کَمَن یِوان وَننہٕ غٲر مُسلِمَن نہٕ یہِ اِسلامَس منٛز پوٗرٕ پوٗرٕ کیٛاہ گوٚو ایک ہُوا اللہ کو ماننا کیٛاہ دوٗسرا ہُوا اللہ کی ماننا یہِ گوٚو آمِنُ باللہ ایک ہُوا رسول کو ماننا ایک ہُوا رسول کی ماننا قرآن کو ماننا قرآن اِسلامَس منٛز پوٗرٕ پوٗرٕ گژھو دٲخل یَتھ ؤریَس کَرو أسۍ سٲری اِرادٕ اِنشاء اللہ پَتھ کُن یہِ کینٛژھا کوتٲہی ہی کَمزوٗری گٔے یَتھ ؤریَس منٛز کَرٕ بہٕ پَنُن پان اِسلامَس منٛز پوٗرٕ پوٗرٕ دٲخل یہِ اَڈلُکُے چھُنہٕ چَلان أڑہَن اور تہٕ أڑہَن اِسلامَس منٛز چھُنہٕ چَلان اَتھ فرما اللہ تعالیٰ اَفہ تؤمنون بعض الکتاب وتکفرون بعض تُہۍ چھُوا أڑِس پٮ۪ٹھ ایٖمان اَڑان تہٕ أڑِس چھِ کُفر کَران سودا کَرو سوٗ ترٛاوو کٔرِو اِنشاء اللہ یہِ چھُ کٲشُر قوم سُہ ییٚتہِ چھُ کۄکرٮ۪ن تانۍ سوٗد گُپنَن تانۍ سوٗد تیٖرَن تانۍ سوٗد گاڑٮ۪ن ہٕنٛز ترٛٲیِو کَتھٕ کیٛاہ چھا تۄہہِ ایٖماندٲری سان ہے تُہۍ چھُنہٕ کَتھٕے کَران ہے پوٚز میٛانہِ پوٚز ؤنِو دَپان اَمہِ بغٲر چھُنہٕ چَلٲنی کیٚنٛہہ اِنا لِلہِ وَنا اِلیہِ راجو یِتھُے وَنان تَمہِ بغٲر چھُنہٕ چَلان کہِ ایٖمان گٔے تَتی ختم کیٛاہ ایٖمان گوٚو تَتہِ مۄکلیو اگر أتھۍ حالتَس منٛز ژٕ موت تھٲے ژےٚ کیٛاہ بَنی کَرتہٕ جَشن مَنا تہٕ نوٚو ؤری آو ژےٚ برباد گوٚوُکھ سوٗدَس مُتعلِق چھُنہٕ معاملہٕ رسول اللہ صلی اللہ علیہ وسلم فرمو ساروی کھۄتہٕ کَم تٔریٖن گۄناہ چھُ سوٗدٕ کہِ ماجہِ سۭتۍ زِنا کَرنَس برابر أسۍ ٲسۍ وٕنۍ پَکان آز اوس آتھوار عام دۄہ ٹرٛیفِک جام مےٚ چھُ وَنان تہِ گژھان کُنہِ جایہِ دَپان کیٛاہ حظ نہ جام چھُنہٕ یہِ حظ چھُ خۄداے سٕنٛدِ طرفہٕ اَسہِ سزا یہِ زٔمیٖن اَپنی وُسعتو کے باوجوٗد ہم پر تنٛگ کٔر دی گٔے اَسہِ خِلاف چھُ خۄداین تہٕ رسول خۄداین اعلان جنٛگ کوٚرمُت سوٗدَس مُتعلِق کیٛاہ چھُ اللہ تعالیٰ فرمان دوٚپُن مےٚ حظ چھُ دُسَتَتھ ساس تَنخواہ کٔژ ساس مےٚ نِش اوس آمُت اَمہِ موٗجوٗب دوٚپُن مےٚ دِتھ حظ زکات وکات کیٚنٛژھا مےٚ چھا گٔے کیٛاہ چھِ دوٚپُن بہٕ حظ چھُس دُسَتھ ساس نِوان تَنخواہ مکانَس تہِ کوٚڑُم لون سکوٗٹرَس تہِ کوٚڑُم لون أنٛدرٕ چیٖزَن تہِ کوٚڑُم لون دوٚپُن آز حظ چھِم ڈاے ساس رۄپیہِ اَتھَس منٛز مِلان وٮ۪چھنَس ووت یِم حق اللہ ربا و یُر بہٕ صدقہ اللہ تعالیٰ بہٕ چھُس سودَس مِٹاوان تہٕ صدقہٕ چھُس بَڑاوان یہِ کُس فرماوان یہِ چھُ اللہ تعالیٰ فرماوان یِہوٚے گوٚو وٕچھ کوٚت ووت یہِ وٮ۪چھنَس ووت اِرادٕ کَرو وۄنۍ ترٛاوو یہِ اگر بٔلکِس منٛز أتھۍ ؤریَس منٛز مَرُن اوس خۄدایَس تہٕ رسول خۄدایَس سۭتۍ یُس جنٛگ کَرِ تہِ کامیاب گژھان نہ ایٖماندٲری سان وٕنۍ اَسہِ حظ چھِ ناکٲمی تھپھ کٔرمٕژ مےٚ سۭتۍ تہِ کٔرۍتو سودا تُم جی کُن بِن عذابِن علیٖم تؤمنون باللہ ورسوٗلہ وتجاہدون فی سبیل اللہ باموالکم یِم مےٚ صلٲحیت دِژمَے یِم کَر میٛانہِ خٲطرٕ اِستعمال تِمَن کامٮ۪ن منٛز تِمَن وَتَن منٛز ییٚمہِ سۭتۍ ژےٚ رٲضی گژھِ کُس زیادٕ باقٕے حضرت اللہ جل شانو کَرٕ بہٕ سٲری اِنشاء اللہ چھُس بہٕ پَرٕ ہا بہٕ واز میوٗٹھ میوٗٹھ مگر تَمہِ منٛز کیٛاہ اَسہِ چھِ پَنٕنۍ زِندگی بَدلاو اَمہِ بغٲر چھُنہٕ کٕہٕنۍ چارٕ
اَمہِ بغٲر چھُنہٕ کٕہٕنۍ، مےٚ چھِ زندگی بدلاوٕنۍ اور مےٚ چھُ وٕنہِ بدلاوٕنۍ اِرادٕ کَرُن، مےٚ چھُنہٕ پَتہ آیندٕ کیٛاہ چھُ میون حال، کۭتیاہ ٲسۍ پَرُس یِمَن یِہُس، کۭتیاہ آسَن یِہُس یِمَن نہٕ. لیکِن اللہ تعالیٰ چھُ قدردان، ہے اللہ تعالیٰ چھُ یُتھُے بدلنُک اِرادٕ چھُنا کَران، یُتھُے بدلنُک اِرادٕ چھُنا کَران، أمِس چھُ اللہ تعالیٰ تھپھ کَران، اَمے ساتہٕ چھُ اللہ تعالیٰ سُنٛد مَدَت أمِس شٲمِلِ حال گژھان. بدلنُک اِرادٕ، حضرت فضیل بن عیاض شریف پٔرِو رحمتہ اللہ تعالیٰ علیہ، یہِ اوس نہٕ گۄڈنیُکھٕے کہِ یہِ اوس ڈاکوٗ، ڈاکوٗن ہُنٛد سردار. عربَس منٛز ییٚمہِ ساتہٕ کانٛہہ بَچہٕ اوس وَدان، دَپان ٲس بیٹا چُپ ہو جا ورنہ فضیل آ جایے گا. یُتھ نفر یہِ اوس ترٛاوان مہرنٮ۪ن مہاراجَن ڈاکہٕ، تِمن اوس نہ سۄنہٕ چٲنۍ جمعٕے آسان، دَپان اوس تَتہِ چھُنہٕ ژھانٛڈُن کینٛہہ، تِمن اوس وَنان بہٕ چھُس فضیل، تِم ٲسۍ دِوان پانے. اَتہِ وٕچھِنۍ مہرِنۍ اکھ آیہِ أکِس علاقَس منٛز، محلَس منٛز، دوٚپُن آز گژھو أمسٕے. لیکِن یہِ ٲس دیٖندار کوٗر، یہِ ٲس یُتھُے یہِ کَمرَس منٛز ترٲوٕکھ نہ، أمۍ دوٚپ میانہِ نَیہِ زندگی ہٕنٛز شروٗعات گژھِ قۄران پاکہِ تِلاوت سۭتۍ گژھٕنۍ. کٔمۍ سۭتۍ؟ أمۍ لگو کَمنٛد، سُہ کُنڈٕ حظ رَزِ پٮ۪ٹھ کھوٚت ہیوٚر. اَمہِ ساتہٕ ٲس یہِ کوٗر تِلاوت کَران، وٲژ یَتھ آیتَس پٮ۪ٹھ اَلَم یَأْنِ الَّذِینَ آمَنُوا أَن تَخْشَعَ قُلُوبُهُمْ لِذِكْرِ اللّٰهِ. کیٛاہ وٕنہِ آنا ایٖماندارَن خٲطرٕ وقت تِہِنٛدۍ دِل کھۄژان اللہ تعالیٰ سٕنٛدِ یاد سۭتۍ؟ یہِ آیت گٔے نہ ٹَٹ کَنَن سۭتۍ، رَزِ پٮ۪ٹھ چھُ ہرے وَنان الآن، بَس سُہ وقت کیٛاہ سا آو، بَدلُک وقت، کَتہِ کوٚرُن اِرادٕ؟ ژوٗرِ اوس گوٚمُت، ژوٗرِ اوس گوٚمُت اور بیٚیہِ چھُ رَزِ پٮ۪ٹھ، بیٚیہِ چھُ اَتہِ کوٚرُن اِرادٕ بہٕ بَدلاو پَنُن پان، الآن سُہ وقت کیٛاہ سا آو. دَپان یورٕ کھوٚت ڈاکوَن ہُنٛد اِرادٕ نہ سردار بٔنِتھ، ہیٚرِ کوٚرُن بَدلُک یُتھ اِرادٕ، یُتھ توبہٕ، یُتھُے بۄن ووت نہ، اَمہِ ساتہٕ اوس ؤلِیَن ہُنٛد سردار بَنیومُت. أسۍ چھِ خۄداے سٕنٛدِس گَرَس منٛز، یا توجہ کٔرِو کَتہِ چھُ وضوٗ کٔرِتھ، نٮ۪ماز پٔرِتھ، بیٚکِس نٮ۪مازِ ہُنٛد اِنتِظار، اور اَتھ دوران ٲسۍ أسۍ خۄدایَس تہٕ رسوٗل خۄداے سُنٛد تذکرٕ بوران. تَلہٕ حظ بہٕ وَنو تۄہہِ، اگر أسۍ ییٚتہِ بَدلنُک پۄختہٕ اِرادٕ کَرو، اَسہِ بَدلایہِ نہٕ اللہ تعالیٰ؟ مگر أسۍ چھِ وٕنہِ تہِ کَران اوٚنٛگجہِ پٮ۪ٹھ اوٚنٛگُج، بہٕ بَدلاو ہُتھ کیٛاہ کَرٕ، ہاں اِنکَم ٹٮ۪کسَس کیٛاہ کَرو، تَتھ حظ چھُنہٕ فرٛاڈ بغٲر چَلٲنی کیٚنٛہہ. ہے ژٕ کَرتا اِرادٕ، پَتہٕ وٕچھ خۄدا صٲب کیٛاہ کَرِ. ہاں کیٛاہ ژٕ کَر اِرادے جِن کے پُختہ ہوں، ہاں نظر جِن کی خدا پر ہو، تلا تم موج نہ خیز موجود سے وہ گھبرایا نہیں کرتے. چانہِ خٲطرٕ ہا بدلایہِ اللہ تعالیٰ دُنیُک تہٕ نِظامٕے، چانہِ خٲطرٕ بدلایہِ اللہ تعالیٰ، ژےٚ چھُے پَنُن پان اَتھ بوتل نِظامَس حوالہٕ کوٚرمُت، ژٕ کَر بدلنُک اِرادٕ، ژےٚ أنٛدۍ پٔکۍ بدلایہِ کوٚر زیادٕ پاکہِ حضرت اللہ جل شان. اگر نہٕ ژٕ بدلاونُک اِرادٕ کَرکھ کیٚنٛہہ، أنٛدۍ پوٚک تہِ بدلے نہٕ زٕہٕنۍ، ژٕ چھُکھ أتھۍ منٛزٕے پھسان، أتھۍ منٛز مرٕ. یُتھ کوٚرُن توبہٕ، پَتہٕ کوٚرُن پنٛنہِ جایہِ یہِ چیٖز، بہٕ کَمَن مےٚ کَمَن چھُ وٕنیُک تانۍ ڈاک ترٛوومُت، اہن حظ توبہٕ ما گوٚو یِتھَے پٲٹھۍ لُکو کھٮ۪مو. اَتہِ پیوٚو اَسہِ یاد أکِس یہوٗدِس تہِ مےٚ چھِ ژوٗر کٔرمٕژ اَکہِ دۄہ، یہِ حظ گوٚو تَس تہِ، دوٚپمَس ہے مےٚ کوٚر توبہٕ، وۄنۍ کَرٕ تامے ماف، وۄنۍ کَرٕ تامے. تٔمۍ دوٚپ قتَن کَرٕنۍ ماف، قتَن کَرٕنۍ ماف، چھُ زارٕ پار کَران ہتا وۄنۍ پے مےٚ کَتہٕ ماف. دوٚپنَس تیٚلہِ چھِ مےٚ أنٛدرٕ بُہُر تھٲومٕژ سۄنہٕ سٕنٛز، یہِ کَڑٕ أنٛدرٕ نٮ۪بر، یہِ کَڑٕ أنٛدرٕ. دوٚپمَس کوٚر ہوتُن، ہُہ کیٛاہ چھُ بُہُر، أمۍ حظ کوٚر اَتھ بُہرِ تھپھ. یُتھُے أنٛدرٕ پٮ۪ٹھ نٮ۪بر کٔڑٕن نہ، أمۍ یِہُد یُتھُے مٔژراو نہ، یہِ ٲس پَزے سۄنہٕ سٕنٛز بُہُر، یہِ روٚٹُن نالہٕ مَتھِ. ہے دوٚپمَس بوز کَتھ، میٛانہِ کِتابہِ منٛز چھُ لیٚکھِتھ یُس رسول اللہ صلی اللہ علیہ وسلم اُمت آسہِ، اگر تِم پَزِ دِل سان توبہٕ کَرَن، پَتہٕ مےٚ چھِ تھپھ کَرَن، سُہ بَنہِ سۄن، سُہ بَنہِ. مےٚ اوس اَصٕل یہِ وٕچھُن چون توبہٕ چھا صحیح کِنہٕ نہ، چا چھُنَے خۄدا، یہِ ٲس پَزے مٕژٕے. آز چھِ أسۍ سۄنَس تھپھ کَران، تَتھ کیٛاہ بَنان؟ ییٚمہِ ساتہٕ أسۍ تٔمۍ سٕنٛدۍ بَنو نا، أسۍ کَرو مےٚ چھِ تھپھ، سُہ کیٛاہ بَنہِ؟ أسۍ چھِ ڈیرَن تھپھ کَران، ہَتا ڈیرٕ وٲلِس کٔرِو تھپھ، تَمام خزانَن ہُنٛد مٲلِک کُس چھُ؟ ہاں اَسہِ چھِ بٮ۪نٛکَن پٮ۪ٹھ نظر تہٕ خۄدایَس پٮ۪ٹھ چھَنا نظر. پَتہٕ چھُ خۄدا صٲب أمِس کَران أتھۍ حوالہٕ، نیر سا، ژٕ گوکھ أمنٕے حوالہٕ، مےٚ پٮ۪ٹھ تھاو نظر، تَمام خزانَن ہُنٛد مٲلِک کُس چھُ؟ ذاتہِ پاکہِ حضرت اللہ جل، حضرت عبدالرحمٰن ابن عوف شریف پٔرِو رضی اللہ تعالیٰ عنہ. ییٚمہِ ساتہٕ مکہ پٮ۪ٹھ مدیٖنہ تِمو ہجرت کٔر، مکہ پٮ۪ٹھ مدیٖنہ کِہیٖنۍ اوسُس نہٕ سۭتۍ، رسول اللہ صلی اللہ علیہ وسلم بنوو یہِ بوے أکِس صحابِس، تٔمۍ دوٚپنَس ہے بوز، مےٚ نِش چھُ مال، اَتھ کَرٕ بہٕ زٕ حِصہٕ، نٮ۪صبہٕ گٔے ژےٚ، نٮ۪صبہٕ مےٚ چھِ زٕ زَنان، یِم وٕچھُکھ ژٕ، یُس ژےٚ پَسنٛد یی تَتھ دِمہٕ بہٕ تَلا، پَتہٕ کَر ژٕ سُہ گُزارِ عِدت، پَتہٕ کَر تَتھ سۭتۍ نِکاح. ہے توجہ کٔر، أمۍ دوٚپنَس خۄدا کٔرنے مالَس تہٕ جانَس برکت، مےٚ ہاو تا مارکیٹ کَتہِ چھُ، مےٚ ہاو مارکیٹ، کاروبارَس منٛز چھُ خۄدایَن برکت تھٲومٕژ.
کاربارس مجھ خدا مسلمان گھ تاجر آس مسلمان گھ کاربارس خدا برکت تھم لاف اکبر دس مے ہاتا مارکیٹ کت یہ گو یور ات ہوں اکس جائیں کنن بیس جائیں چیر پکن یہ گو ثامن بیت کہتن ترے آئٹم چھ نفاس من دس وچ آج زون میں یوت شروعات کت پہ کری ون شروعات کت پہ کری کہین اللہ اکبر یل یم دنیا من درو ترے ارب شیت کروڑ پونڈ امس نش صرف اک آئٹم کوتا ترے ارب شیت کروڑ پونڈ اک پونڈ کتس آج ونکس دنیا رچسٹ پرسن تمس نش جسٹ 3 بلین ڈالرس کتیا لیکن عبدالرحمان ابن اوفس اس ازک حساب 6 بلین ڈالرس یعنی ونکس پور دنیا مز تن ات امیر کان یوتا حضرت عبدالرحمان ابن اوفس رضی اللہ تعالیٰ ساس گر ام علاوہ عربی گر سن دمدار لد کی ونکس تہ قیمت 2 کروڑ 3 کروڑ 4 کروڑ تم گر ساس گر کوتا لگ درفدر کر چورو کمرو اخ لون ہے تر رٹو خدا سن دامن تمو کر عبدالرحمان ابن اوفس زندگی پری نہ کاربار سو تم سی زندگی دوسول پک پریو آج تہ اپن ناکام گھو نی خدا سند خزانہ نظر اچھا ٹور کمر ون یل ترا گومت کچھ کرو اراد نئس ورس من بدلو اس پن زندگی اونگج پہ نونگج کیشر چھ چل وقت انشاء اللہ خدا صبح ہاں خدا صبح بہ بدلو یل تمو پتہ دریاو دس نا وٹ دریاون بھاٹ رہی تم کی باخود دشت تو دشت صحرا بھی نہ چھوڑے ہم نے بہرے ظلمات میں دوڑائے گھوڑے ہم نے پت پھاٹ رہی نہیں آب کی دنیا ون مگر ٹھیک پھاٹ رہی نہیں کی کیا خدا دنیا مز کامیاب کرن تو آخرت مز کامیاب کرن اللہ تعالیٰ دین شرمن بوزن زیادہ عمل کرن توفیق بسم اللہ الرحمن الرحیم